پروردگار اب وسعت دن والوں اندر بنو مگر یہ چیز خیال روزن تم دپن بچس کوستا مے چھ تگن بچس دیون بچس کھانا ون نا چ توفیق دیون پروردگار قارون جتن یہ توفیق قارون اس دولت اونٹن پٹس کندا یوت اونٹن پٹس خزانن اس کندا یوت مگر رپے تو اس خرچاون یل رپے اس خزان مز نبر کڑن اس مت یون مت اکلتن یل خزان مز اس رپے نبر کڑن پتو اتس مز کی اتس ٹائم اس راتن اتو رپے یمن اور پتو اس دپن یشو وادن ہا ون دپن نمکر خزان مز جدا راون اس واپس خزان اس مز السلام علیکم ورحمۃ اللہ وبرکاتہ ان الحمد للہ نحمده ونستعین ونستغفر ونؤمن به ونتوکل علیہ ونعوذ باللہ من شرور انفسنا من سیئات اعمالنا من یهدہ اللہ فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم وشاورهم في الأمر فإذا عزمت فتوكل على الله إن الله يحب المتوكلين وقال الله تعالى في موضع آخر ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب
ومن يتوكل على الله فهو حسبه رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجل أحزاننا وذهب همومنا وغمومنا اللهم أنس وحشتنا في قبورنا اللهم أتق رقابنا ورقاب آبائنا ورقاب إخواننا ورقاب أمهاتنا ورقاب إخواننا من النار ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك ربنا لا تسلط علينا من لا يرحمنا اللهم اشفنا بشفائك ودوائنا بدوائك اللهم اشف أمراض الهازلين اللهم اشف أمراض الغائبين اللهم اشفنا فإنك خير الشافين اللهم ارحمنا فإنك خير الراحمين اللهم أصلح شباب المسلمين اللهم أصلح النساء المسلمين اللهم إني أسألك الهدى والتقى والعفاف والغنى رب ارحمهما كما ربيانا صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين نظر خاطر تم نظر اخترا تم دل شہلا تم خاگ میانے میں دل شہلا تم خاگ میانے گناہ
دل چسا بند چونی رب غنا گاری مگر چس بند چونی گنا نن تم چاقاب چونی چون تمنا بو چاقاب چونی میں چون تمنا مدین سنیا تم مدین سنیا تم حاگ میانے اگر پننیو بمشروس تو کیا گو اگر پننیو بمشروس تو کیا گو سمت مشرا تم حاگ میانے سمت مشرا تم حاگ میانے بچس مسکین کرتم دست گیری میں پر مت پاؤ تم حاگ میانے میں دل شہلا تم حاگ میانے ابتدا صدر سری تاریخ تمہیداد بزرگی برتری خالق کائنات حق بیش بہا درود و سلام ان گنت درود و رحمت کائنات کس رہبر کامل جناب نبی برحق صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت مسلمانوں اللہ تعالیٰ شپنس بندس کائنات ساندر واری زیاد اکرام تا اعزاز دے بند اور تپرشس پروردگار کن سادگاہ آزماون اور آزمائش نش نجات دن پتن چس تپور عطا کرن پروردگار یپرن بندس وہم گمان شاس اوی کر قرآن مجیدن اچیزز بیان یہ گو توکل علی اللہ یمیس توکل شو ربس پڑ گسن تمیس شو پروردگار یم سری پریشانی یم خطرات یم چیز دور کر اوی کرک بیان اگر تتھی پر توکل کرن وال بنیو یت پر تڑ چھ صبح نیر توکل کرن پروردگار اس اور شامن چھ واپس یون صبح چھ نیرن امسن کہین آسن بوس ساندر نہ چھ کن شی کامی دو آسن
نش کنش ڈیوٹی آسان یہ نیران صبح توکل کرت گر یل شام واپس یوان پھاک چھس نا واپس ان پروردگار اگر یتھی توکل کرو پروردگار دپن یتھی پٹ کھانا اور رب کرن قرآن مجید سندر بیان وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا یم کائنات اندر کھوچن وول بنن تقوا اختیار کرن وول بنن تمن وت کھولن پروردگار یا رسول اللہ صلی اللہ علیہ وسلم وَيَرْزُقُ مِنْ حَيْثُ لَا يَحْتَسِب تمن تپور رزق عطا کرن پروردگار یپر تمن وام گمان آسان یا رسول اللہ صلی اللہ علیہ وسلم اور وَمَن يَتَوَكَّلْ عَلَى اللَّهِ فَهُوَ حَسْبُهُ یم ربس پہ توکل کرن وول بنن تمن کافی تو شافی بنن پروردگار اور بیشے رب کرن بیان وَشَاوِرُهُمْ فِي الْعَمْرِ فَإِذَا عَزَمْتَ فَتَوَكَّلْ عَلَى اللَّهِ إِنَّ اللَّهَ يُحِبُّ الْمُتَوَكِّلِينَ یم پنن صحابہ یم پنن یارا سکھس مشور صدر انن یا رسول اللہ صلی اللہ علیہ وسلم یلتکی معاملات آیا آشکار یلتکی معاملات اندر باس آشکار پنن یار تو پنن صحابہ سکھس مشور صدر انن یا رسول اللہ صلی اللہ علیہ فَإِذَا عَزَمْتَ فَتَوَكَّلْ عَلَى اللَّهِ پتل کا فوصل سنون پتل کا عزم سو کرن پشراون جو پروردگار انی گٹین پشراون انی گٹین پشراون بلکہ مشور کرن پت معامل تائی کرن پتل کا فوصل جو کان ڈیجن سنون پتہ جو پشراون ذات ذل جلال حضرت اللہ ان اللہ یحب المتوکلین توکل کرن والن چٹوڑ تھون پروردگار توکل والن سچ محبت کرن پروردگار قرآن مجید کرن بیان انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم مؤمن الشتم يا رسول الله صلى الله عليه وسلم يلتمن بردك رب سن ذكر شغسان وجلت قلوبهم تنين دلن شتاثرا اي بحتر تہندین دلن اندر تھر تراہٹ پود گسان ایمانا تمن برونٹ کے رب سند آیا چیون تلاوت کرن تمن برونٹ کے رب سن کلام چیون پرن تہندس ایمان شیوجن گسان وعلی ربهم یتوکلون بیشے مومنن کالتی تم چی ربس پر بنن توکل کرن والی یا رسول اللہ صلی اللہ علیہ تم چی توکل آسا ربس پر توکل گو کیا اشو کشیر اندر مسلمان آسن پت اہل اہل حدیث آسن پت توکل ان کے سمجھ آمد توکل گو پنس تقدیرس پر توکل کرو مقدرس اندر چے پروردگارن اگر چے لکمت آسی پروردگارن رزق کم مقدار سا سکھے زندگی بر پنسا کوئنٹا نہ ہوریس کے نہ چھانیس کے چاہی زندگی اندر مقدرس اندر لکھی دیواتی ونچی پانستا سا حرام ذرایا کر کا حاصل سا حرام ذرایا کر کا اختیاری حاصل کرن خاطر کن حلال ذرایا میلی تی تو تی علاو میلی نا
البتہ اکھ چیز گژھ پروردگار تھکائی تھکراوک پن پان مگر واتک تو تی حاصل آسی نا پھر کی تارن ٹھکرائک پار حلال اکھ چیز اچھ پروردگار سن طرف تی ملن مگر آسائش سان آسائش سان آرام سان مگر حرام تی میلی تیوت یوت مقدر سی مگر تھکائی پروردگار نہ دہ کن نہ رات کن نہ اولادن ہن سکون نہ گھر واجن ہن سکون نہ مالس ماج ہن سکون یہ سوری کری ختم پروردگار مگر کشیر ہندس کیا ونو اس کال تان کت نہ حض مول صب ون چھنا یہ گوس آسن نہ حض دولت آسن حض ہچن نہ آسن نوز بلّہ منچاو یہ کشیر ہند پن محاور یل دینس ست رلو یہ ٹوٹلی رلان تیل اس نا آسن محمد رسول اللہ دولت اسا مال اسا دور رتن اس چولے دزن آسن اس ابو جہلس آسن کیا ہچنو آز دپان آسن ہچن کیا ہچنو کیا ہچنو غریبس خش کر سود کھون شراب وٹن ڈرگ تو ات معاملس اندر فکی جمع کر دولت ہچن اکس ڈفیٹ دن اکس ہارن دولتس من توکل گئے ٹھوسک ربس توکل کرن وول آسن اوے قرآن مجید کرن بیان قل افرائیتم ما تدعون من دون اللہ ان ارادنی اللہ بضر هل هنک کاشفات ضرنی پروردگار سمجھاون توکل ربس پر کرن کیا گو اے مکیو کفارو تو شو میں دپن اللہ تعالی سورے بدل کس مانگ اگر با امن منگن وول بن پروردگارس بن منگن وول اگر میں رب واتنائی تکلیف ہم ایک نہ بچائی اگر میں رب واتنائی ات معاملہ سندر خیر تو روچر حل ہن نقاشفات ضروری اوارادنی بی رحمت حل ہن ممسکات رحمتی ہے کیا رکویت کا چکائی نا تسندر تیلی قل حسبی اللہ علی توکل علیہ توکل المتوکلین میں شکوفی پروردگار چار ساز پروردگار کیا زی یمن توکل کرن والن چھ توکل آسن پروردگار سات تمن چھن آسن بدل کن پر توکل تم چھن دپن اگر نہ زمین یوز بنو تو اس کیا کرو اے اگر یوز بنن چیز گو نو تو اس کیا کرو تم چھ یہ چیز وان تمن آسن بروز ذات ذل جلال حضرت اللہ تم آسن ہر معاملہ سندر پروردگارس منگن ول تم آسن ہر معاملہ سندر رب زار پار کرن ول تو توکل کرن ول تم کن زان کن سن تم سے تھو زان یہ شرکک کل زون برباد کرتا سبب ڈشت مسبب یاد کرتا بفکر شی باغی دل آباد کرتا کائنات سندربن توکل کرن وول بذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ ابن عباس کرن بیان رضی اللہ تعالیٰ عنہ بخاری کتاب رقاق دبن میں بوز از زبان در فشا محمد رسول اللہ صلی اللہ علیہ وسلم دمو کر بیان ان رسول اللہ صلی اللہ علیہ وسلم قال يدخل الجنة من أمتي 70,000 بغير حساب مانو أمتي ومانو صحاب ومانو يارو
میانی امت درگسن ست ساس لوگ بلا حساب کتاب جنت من حساب یہ پروردگار حساب کتاب ورائی ترائیک جنتس پروردگار یون نام اعمال مسرائین پروردگار من ترائی سود جنتس تین حساب امکم آسن صحابہ گئی پانمائی بس مباس صدر امکم ایم آسن تم یم ابتدائی بن ایمان ننوال ایم آسن رب اسمان ننوال ہے یہ ماسن ابتدا سندر بنی مت پت پت پکن وال یمو اس شرک زا کرمت یمو اس نا فرمانی زا کرمت بس تکرار سندر چھ صحابہ مجلس اندر واپس محمد رسول اللہ صلی اللہ علیہ وسلم کیا دلیل بحث کیا ہے تکرار کیا ہے نازج دپن ہم ستن ساس لکم آسن یا رسول اللہ صلی اللہ علیہ وسلم بیان کرو ہم الذین لا یستنتون ہم ناسن فوق دیونت ناسن دیانوان منش یو توکل پروردگار اس پر ہم آسن فوق دیانوان یہ ماس تو پھک پان بنومت یہ ماسن معمولی چیزن پر دپن دہز پھک پڑ حض چھو منتر ہے کیا تو لگا حض یہ ماس تو پھک پان بنومت یہ ماسن حالانکہ پھک دینا چھو اجازت پرواز چھو نا اچھو اجازت اچھو کلمات الحمد شریف پرن ستن شفا کریس پروردگار البت یہ ماس یو توکل پروردگار یہ ماسن آت پر یہ ماسن یہ چیز تھی کارن یوتا توکل دیم کرک بیان والا یتطیرون یہ ماسن بد شکنی مانان نحز نویو زمین اس فصل نز کھتیوس ات از خبر کم سن زنگ دراؤس گاری کار باری چلون ات از خبر کم تروم صبحی نظر تاوی گو دو خراب ات از صبحی او دکان اس پر خریدار ہے یو شنا دسلاب اگر صبحی سے وزم نیو تو دو از گش وزم یوت اہل حدیث دکاندار اہل حدیث دکاندار پن نزبان اس ون انتوید پرست دبان اگر صبحی ایک نیو وزم تو دو از گش وزم گاڑی تھا ون لیکت دیکھو مگر پیار سے گاڑی لکھن بری نظر والے تیرا منہ کالا توکل اہل حدیث گاڑی تھاون پت کن لگت نال کھور گاڑی تھاون لگت بٹ کھور دہن لچن چ گاڑ بٹ کھور کیا کرس اتھ ہوسا یہ علاج ات پر تہ پڑھو انشاءاللہ آئند جمعہ پڑھو نظر بدس پٹھ انشاءاللہ یہ ہوسا علاج ات گئی بد شگنی مان بریر درائی بوتی بو پاکی نہ وئی ہتاز اگر نہ جائی تھاو یہ لگایت اتھ حض گژھ نظر بند بروٹ تھوان تھجوان لگت کرہن ٹکر انم تمس تھجوان باغس بد شکنی ات کور منع اسلام یہ صحیح ات بلبل آو پچڑ آو ام کور بول شاید مہمان پکن پوند آئی فلان کت کر دورس اندر تکویم صدی اندر تھی مسلمان دپان پوند آئی مجھے کس تین کت کر بلبل چھ پیچن خبر کت چھ پوسین وول چھ صحیح رات منگل چھ رات کے دیوان کرک دپن نچو زی ادائی نچو ای زی ضرور رات منگل اس رات پر کرک دیوان یہ چھ حالات چھ مسلمان دپن اگر بیا کوستا مت دی کرک تل چھس کور اگر بچس گوس بزن ٹوک ظاہر دپن چھس کور زی اگر نہ بزن پیس نچو زی اللہ تعالیٰ تھوم تلتی دپن تمشن شاید پائے میری چھ پائے ان للہ و ان الیہ راجعون تم آسن بد شگنی مانن وال تریم کرو بیان والا ربیم یتوکلون تم آسن پروردگار اس پر توکل کرن وال کم استن زیادہ استن
مت ٲسۍتن مگر تِم آسن توکل کران بذات ذل جلالِ حضرت اللہ. ہے بہٕ درٛاوُس گرِ مےٚ کھیٛانٲے ضروٗر پروردِگار. ہے مےٚ ترٛوو دُکان میٲنِس دُکانس اوس ضروٗر خٔریٖدار پروردِگار. مےٚ چھنہٕ اَپُز وننٕچ ضروٗرت, مےٚ چھنہٕ قسم کرنٕچ ضروٗرت, مےٚ چھنہٕ تھپ دِنٕچ ضروٗرت, مےٚ چھنہٕ رِشوت کھٮ۪نٕچ ضروٗرت, مےٚ چھُنہٕ سوٗد کھٮ۪نٕچ ضروٗرت. مےٚ کھیٛانٲے پننہِ فضلہٕ سۭتۍ پروردِگار. أمِس کھیٛانٲے پروردِگار. یِم تٔکی آسہِ تھوٚمُت سوٗدس تہٕ رِشوتس پٮ۪ٹھ, تٔمِس چھُ اتھ معاملس اندر أتھۍ حوالہٕ کران پروردِگار. یُس رۄبس پٮ۪ٹھ توکل چھُ کران تٔمِس چھُ رۄب غٲبی مدد کران. یہِ توکل چھُ تیوٗت بوٚڑ چیٖز. ابراہیم علی نبینا علی صلاتُ وسلامس گوٚو نمروٗد ترٛاوان نارس اندر. نمروٗدن ترٛوو نارس اندر. نارس اندر گوٚو اکُے آلو دِوان, حسبنا اللہ ونعم الوکیل. یی پروردِگارا توکل ژےٚ پٮ۪ٹھ, کٲفی چھُم پروردِگار چار ساس, کٲفی چھُم تار دِنہٕ وول پروردِگار. یِمن یہِ توکل تِمن چھُ گٹہِ اندر گاش ہاوان پروردِگار, تِمن چھُ اتھ معاملس اندر وتہٕ کھُلاوان پروردِگار, تِمن چھُ تپٲرۍ کران عطا پروردِگار یپٲرۍ نہٕ سوٗنٛچمُت تہِ آسان. اور توکل گوٚو کیٛاہ تہٕ کِتھ پٲٹھۍ, یہِ چھُ مُسلمانس یاد تھاوُن. توکل گوٚو نہٕ نرِ زنٛگ تھاوو ؤٹِتھ, أسۍ ٹُوِتھ تہٕ بیٚہمو گرِ تہٕ مےٚ پُشرو خۄدایہِ سُنٛد توکل, یہِ گوٚو نہٕ توکل. بٔلکہِ چھُ پنُن دٮ۪ماغ کرُن استعمال, پنُن نٔر کرٕنۍ استعمال, زنٛگ کرٕنۍ استعمال. یعنی گرِ چھُ نیرُن کامہِ خٲطرٕ, رۄب دپان کٲم سوزن وولُس گوٚوُس بہٕ. ژےٚ ترٛووُتھ دُکان خٔریٖدار سوزی پروردِگار. دُکان ترٛومُتُے, دُکان ترٛومتُے دپان نہ مےٚ چھُنہٕ خٔریٖدارٕے یِوان, اتہِ کتھ یِس. یہِ چھُ گۄڈٕ پنُن ذہن, پنُن دٮ۪ماغ, پنُن فہم کرُن استعمال, امہِ پتہٕ چھُ توکل. ابن کثیر چھُ لیکھان حسبنا اللہ ونعم الوکیل کِس تفسیٖرس اندر, دپان روی حدیث چھُ او بن مالک رضی اللہ تعالیٰ عنہ ابو داود کیٛاہ حوالہٕ, دپان زٕ شخص آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم. زٕ شخص آیہِ خدمت اقدسس اندر نبی رحمت صلی اللہ علیہ وسلمس, یِمنٕے اوس فٲصلہٕ ضروٗرت. کیٛاہ تھانۍ معاملہٕ اوس, زٔمیٖن نیاے اوسا بدل نیاے اوسا, أتھۍ اوس فٲصلہٕ کرُن. فٲصلہٕ کوٚر نبی رحمتن صلی اللہ علیہ وسلمن. ییٚمِس خِلاف گوٚو فٲصلہٕ سُہ درٛاو دربار منٛز نٮ۪بر تہٕ نیران نیران پوٚرُن حسبی اللہ ونعم الوکیل. فٲصلہٕ گوٚو برخلاف, نٮ۪بر درٛاو دوٚپُن حسبی اللہ ونعم الوکیل. یِم کلمات بوٗز محمد رسول اللہ صلی اللہ علیہ, یہِ بُلٲوِن واپس, یہِ بُلووُکھ واپس, وَلسا یوٗرۍ, یہِ کیٛاہ پوٚرُتھ. عٲجِزَس پٮ۪ٹھ چھُ لعنت کران پروردِگار. عٲجِزَس پٮ۪ٹھ چھُ لعنت کران پروردِگار. عٲجِز مطلب گوٚو یہِ کرِ ہا نہٕ کِہینۍ, یِتھٕے پٲٹھۍ مےٚ پُشرووُے پروردِگارَس, ہتہٕ حظ مےٚ پُشرو پروردِگارَس, ژھوٚرُے چھُنہٕ پُشراوُن. اگر ژےٚ باسان چھُے نہ یہِ زٔمیٖن چھُ میون, ژٕ کر پَنُن عقل استعمال, پَنُن اَتھ معاملَس اندر ذہن استعمال, ژٕ وٕچھ اَمِکۍ کاغذات سورُے, پَتہٕ گوٚو رۄبَس پُشراوُن. ییٚلہِ زِٹھۍ وِٹھۍ اَنو بُلٲیِتھ, اَمہِ پَتہٕ ییٚلہِ فٲصلہٕ گژھِ, پَتہٕ گوٚو رۄبَس پُشراوُن. ہنٛگ تہٕ منٛگٕے نہٕ ژھوٚرُے رۄبَس پُشراوُن گرِ بِہِتھٕے. دوٚپنَس عٲجِزَس پٮ۪ٹھ چھُ لعنت کران پروردِگار, ملامت کران پروردِگار, پَنٕنۍ عقل کر استعمال. ہنٛگ تہٕ منٛگٕے مےٚ بَن مجبوٗر. یِتُے یوت نہٕ, ترمذی کیٛاہ حوالہٕ, ابو عبدالقیامہ رویدِس انس ابن مالک رضی اللہ تعالیٰ عنہ دپان شخص آو در خدمت رسول اللہ صلی اللہ علیہ وسلم, أمی کوٚر بیان دوٚپُن توکل کیٛازِ گوٚو یا رسول اللہ صلی اللہ علیہ وسلم. توکل گوٚو حظ اوٗنٛٹ تھاوُن ٹِکلِس گٔڑِتھ, پتہٕ پُشراوو پروردِگارس کِنہٕ اوٗنٛٹِن تھاوُن یَلَے تہٕ پُشراوو. دوٚپُن حظ نہ نہ میانہِ یار عاقل وتوکل, یہِ اوٗنٛٹِن تھاوُن گٔنڈِتھ پتہٕ پُشراوو پروردِگارس, رٲچھ کرٮ۪س پروردِگار. دٮ۪ماغ چھُنہ أسۍ تہِ, ژوٗر چھُ پھیران, مکانس چھُ کُلُک, دارِ چھِ بنٛد تھن, ژٕ ترٛایَکھ دارِ یَلَے, دَپکھ مےٚ پُشرو پروردِگارس.
ٲسۍتن کانٛہہ بَچہِ تہِ تہٕ سُہ تہِ مۄکلایہِ کٔرِتھ, سُہ تہِ کٔرِتھ ژوٗر. توکل چھُ گۄڈٕ چھِ پَنٕنۍ گٲڑۍ چھِ نیٚبٕرۍ کِنۍ اَتھ چھُ لاک, بایِک چھِ نیٚبٕرۍ کِنۍ اَتھ چھُ لاک تھاوُن, پَتہٕ پُشراوُن پَروَردِگارَس رۄب کٔرِس رٲس رۄب کٔرِتھ. یہِ چھُ ذہن, یہِ چھِ عقل, یہِ چھُ اِستعمال. یی فرمو نبی رحمتن صلی اللہ علیہ وسلم, اَتہِ چھُ توکلٕچ اِنتِہا. عفان بن مسلم رحمت اللہ علیہ, احمد ابن حنبل رحمت اللہ علیہ سٕنٛدِس دورَس اندر اکھ عالم دین, چھُ عالم دین یِہوے چھُ اتھ معاملس اندر احمد ابن حنبل سٕنٛدِس دورَس اندر. ییٚلہِ مسلہٕ ووت فتنے خلقہِ قرآن, واریاہ عٲلِم ٲسۍ یِمو استقامت تھوٚو, واریاہ عٲلِم ٲسۍ یِمو دوٚپ أسۍ کرو توکل پروردِگارس پٮ۪ٹھ, میلِن کیاہ سزا میلہِ. یِمن دوٚپُکھ وظیٖف گژھِو بنٛد, تۄہہِ یُس وظیٖف چھُ ترُن حکوٗمت کہِ طرفہٕ یہِ دِمہو نہٕ, تُہنٛدٮ۪ن خانٛدانن لگہِ فاقہٕ, تُہنٛدٮ۪ن گرن لگہِ فاقہٕ. عفان بن مسلمس تہِ دوٚپُکھ, دوٚپُس فاقہٕ لگنے, اگر ژےٚ یُن چھُے اسہِ سۭتۍ ژٕ مان قۄران چھُ مۄکلوٗ وظیٖف جٲری, اگر نہٕ مونُتھ وظیٖف تَری نہٕ. دوٚپمَس کٔرِو بنٛد, مےٚ چھُنہٕ ضروٗرت, بہٕ بَچہِ اَتھ معاملَس اَندر فاقے, بہٕ روزٕ اَتھ معاملَس اَندر یِتھٕے پٲٹھۍ, البتہ اَتھ سۭتۍ کَرنہٕ نافرمان نافرمان بَننہٕ. درٛاو گَرٕ, ووت گَرِ, ووٚن خانٛداجنہِ زوجا, بادشاہ گوٚو ژَکھِ, دوٚپُن اَتھ معاملَس اَندر بہٕ کَرے بنٛد وظیٖف, وۄنۍ کیٛاہ کَرو. خانٛدارٮ۪ن تہِ بامبرے, گَرٕ واجٮ۪ن تہِ بامبرے, دوٚپُن أسۍ چھِ کالہٕ صُبحن 30 بٲژ, أسۍ چھِ کالہٕ صُبحن 30 بٲژ, 50 بٲژ, کھٮ۪مو کیٛاہ, کَرو کیٛاہ, اگر وظیٖف گوٚو بنٛد أسۍ کَتہِ اَنو. دوٚپُن زوجا پریشان مہٕ گژھ, یہِ نہ چھُنہٕ بادشاہَس تام رِزِق, یہِ نہ چھُنہٕ دُنہیٖکٮ۪ن لُکَن تام رِزِق, یہِ نہ چھُنہٕ دِوان اَتھ معاملَس اَندَر دُنہیٖکۍ لُکھ ژےٚ کھٮ۪نُک سامان, یہِ چھُے مُقدَرَس اَندَر لیکھِتھ, ژےٚ نِش چھُ واتناوُن یہِ پَروَردِگار. اَسہِ ہوٚتُس تانۍ ذٔریعہٕ بادشاہ, وۄنۍ کَرِ بدل کانٛہہ ذٔریعہٕ پَروَردِگار, ژٕ مہٕ گژھ پریشان. چھُنہ دُنیاہَس منٛز کٲنٛسہِ باسان شاید چھُ سَن بٲے کھیٛاناوان, شاید چھُ میٛانے سۭتۍ پَکان, شاید چھُ میٛانے سۭتۍ کھٮ۪وان. نہ, اَکھ دروازٕ چھُ بنٛد گژھان, ساس دروازٕ چھُ یَلہٕ ترٛاوُن پَروَردِگار. کٲنٛسہِ ہا شک, شاید چھِ أسۍ کھیٛاناوان, شاید چھُ اَسہِ معاملہٕ, مےٚ رۄپیہِ, مےٚ دولت, بہٕ بوٚڑ مونیوٗ, بہٕ چھُس آیا اَتھ معاملَس اَندَر دولت تھاوَن وول. یہِ خیال تھٲیزِ نہٕ, ژٕ کٔرۍزِ شُکُر پَروَردِگارَس. دوٚپُس پَروَردِگارا, بہٕ چھُس اَتھ دِنہٕ والیو اَندَر بَنومُت, مگر یہِ چھُے ژےٚ خیال روزان, چھُکھ دَپان بہٕ چھُس گۄستاو, مےٚ چھُ تَگان, بہٕ چھُس دِوان, بہٕ چھُس کھیٛاناوان. نا, چھُ توفیٖق دِوان پَروَردِگار. قاروٗنَس دِتُن یہِ توفیٖق, قاروٗنَس ٲس دولت اوٗنٹن پٮ۪ٹھ ٲس کُنزٕے یوت, اوٗنٹن پٮ۪ٹھ ٲس خزانن ہِنٛز کُنزٕے یوت, مگر رۄپے تہِ اوس نہٕ خرچاوان. ییٚلہِ رۄپے اوس خزانہٕ منٛز نٮ۪بر کَڑان, یہِ چھُ مےٚ تۄہہِ ووٚنمُت اَکہِ لَٹٮ۪ن, ییٚلہِ خزانہٕ منٛز اوس رۄپے نٮ۪بر کَڑان, پَتہٕ اوس اَتھس منٛز کیٚنٛژھس ٹایمَس رَٹان, اَتھ اوس رۄپیہِ یِوان ٲرَکھ, پَتہٕ اوس دَپان یہِ چھُ وَدُن ہیٚوان, دَپان مےٚ مہٕ کٔر خزانہٕ منٛز جُدا, ترٛاوان اوس واپَس خزانَس منٛز. اَوَے ٲسۍ وَنان, اَوَے چھِنا یہِ تہِ وَنان, دَپان یا پورُن, یہِ گوٚو سُے کارُن, یعنی یہِ اوس نہٕ خرچاوان. واریاہَن چھُ آز تہِ شک, میٛانے سۭتۍ چھُ پَکان, میٛانے سۭتۍ چھُ چَلان, بٕے چھُس کھیٛاناوان. نہ, چھُ سورُے دَردٔستی حضرت اللہ. دوٚپنا زوجا, بادشاہ اوس نہٕ کھیٛاناوَن وول, بادشاہ اوس نہٕ دِنہٕ وول. وَفِس سَمٲے رِزقُکُم وَمَن تُوعَدُون, رِزق دِنہٕ وول چھُ پَروَردِگار, کھیٛاناوَن وول پَروَردِگار, چاناوَن وول پَروَردِگار, یٲری کَرَن وول پَروَردِگار. یہِ چھُنہٕ دُنیِہُک بادشاہ کھیٛاناوان, یہِ چھُنہٕ کھیٛاناوان. اچھا, یہِ چھِ أتھۍ محو گُفتگوٗ اوس اَندَر. نیٚبرٕ گٔے دروازَس ٹھسراے, ہے درواز مُژرٲے تو, ییٚلہِ درواز گوٚو یَلہٕ, سَلے کَلے کَرَن پَتَن وَن سا کُم, بہٕ چھُس ییٚمہِ علاقُک, بہٕ چھُس ییٚمہِ شَہرُک, بہٕ چھُس ییٚمہِ شَہرُک بوٚڑ تِجارت کَرَن وول, مےٚ چھُ أتری ہُنٛد تِجارت, بہٕ چھُس أتٕر کٕنان, بہٕ چھُس مُشُک کٕنان. یور کیٛازِ, مےٚ بوٗز بادشاہَن چھُے کوٚرمُت وزیٖر, وۄنۍ کیٛاہ کَرٮ۪کھ. دوٚپمَس وۄپیہِ سَمایہِ رِزقُکُم وَما تُوعَدُون, یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ رِزق,
یہ چھ دن وول پروردگار بادشاہ چھ دن وول اچھا پھٹکہ دنس نہ پھٹن استقامت ہاو لیکن پھاک دنس بھائیوس وچھنے سے کیا چھ استقامت چھ کوتا چھ طاقت نیا روز خوش کوتا سی بادشاہ دیون بادشاہ کو دینار درہم سی دیون بادشاہ کوتا سی دیون عالم اے افان بن مسلم دمن سوسم دیون یوتا دینار سوسم دیون زہ دینار چورا دینار پانچ دینار روز خوش ڈبل دی تاجر ڈبل دینار دمے تم کھوت مگر صبر زن قران مخلوق مانن وول قران سن مخلوق قران چھ رب سن صفت چھ کلام اللہ یہ چھ کلام اللہ بہرحال یہ اللہ تعالیٰ کران انتظام یہ رب کران انتظام بس روز یت پہ بہم حلحال یل سہ حلال کھ ٹھیک کری حلال پٹھی مدد پروردگار سہ کرک حرامس کن حرام پٹھی گھک حاصل آسی نا اگر ٹھیک بڑ بلڈنگ بناوک کود بڑ پن سامراج بناوک کود بڑ پن ات معاملس اندر دولت بڑاوک فیکٹری فیکٹری بڑاوک سکون تو قرار آسی نا حاصل آسی نا کہین حلالس پہ اگر اکی پڑ آسی کھڑا اکی پڑ آن حلالس پہ کھڑا مگر تت پاڑ اندر آس سکون تت پاڑ اندر آس قرار تت پاڑ اندر آس ایمان تت پاڑ اندر آس تقوا چاسی توکل بذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ ون دنیا کیا ون غریبی چھ ات معاملس اندر روزن واجن یہ ایمان چھ یت چھ حساب غریبی چھ ام برو تورمت یمس یہ سب بڑ حساب کاپی آس تیوتہ لاگس حساب پروردگار یمس یہ لکٹ کاپی آس تیوت آس کم حساب بہرحال بس بیان کران توکل اللہ تعالیٰ ہس پہ توکل کرن یم توکل کرن وول بنے تمن گو پروردگار تم چیز ہاون تم چیز ہاون پروردگار تہذ ات معاملس راز یلے وچھن رود تیتھ گو خطا کرن پروردگار ات ابو ہریرہ کرن بیان بخاری کے حوالہ دپن بنی اسرائیل کو آقا کر بیان نبی رحمتن صلی اللہ علیہ بنی اسرائیل کو آقا کر بیان کائنات کے امام محمد الرسول اللہ صلی اللہ علیہ وسلم شخص آخوس امس پونسن ہن ضرورت مال ضرورت پنہ علاقہ اندر آسان تم آئی کھا امیرہ ومیرہ امس منگہ ہا یہ گو سمندر پار کرن یہ گو دریاو پار کرن اپور گو اکس خوجس دنس خوج صوبہ مجھ ضرورت دیکھنا کیا سا یل قرض دار آسی ون قرض دار گوس قرض قرض حسن گوس دن ازن سودس پر مجبور کرن ام دوپ اے خوج اے مال تھاون والی دیکھنا مال دیکھنا پانچ ہاتھ دینار دیکھنا ساس دینار ٹھیک کیا کر مے اس ضرورت کانچی گوا گوا چھ کا دپن کفا باللہ شہیدا مے چھ کافی گوا پروردگار یت زانم نہ کان نہ زان پروردگار چانی علاق من چھم نہ کان تہ گوا اچھا کان گارنٹر چھیا اس نے پگا بنے ہے اس گارنٹی رکھ پگا دپی سے ہے یمس دے چھیا کا گارنٹر ام کورنس بیان کفا باللہ کفیلا مے چھ کافی گارنٹر مے چھ کافی زمین پروردگار تو پرس چلو یہ گو ٹھیک چمتھم پروردگار رڑ بس تم سن سی ناوس پر دیو نیا گس خوش کر دے ریت دوائی ریت چوری ریت شی ریت قرض نن والو یل قرض نوک یتھی طاقت کری عطا پروردگار یہ قرض ز نکھوالان اگر قرض دارس طاقت اس قرض نکھوالنک مگر قرض والن نہ نک ظالم چھس لکھن پروردگار ظلم کرن امس سیت امس ظالم لکھن پروردگار اچھا پھلن ڈیٹس پٹھا زان مارچس مز نیومے اگستس مز انے واپس مگر یہ زبان مچ یت ہتاس دہن دون پانچ وری تہ گزرے منچ نفر یت
ہتہ حض رتس پانچ وری تزرے دہ وری تزرے نفری چھ بروٹ کرتس فون تم تھوت رجیکٹ لسٹس من نمبر فون تم تلان یہ حالات یہ مسلمان یہ اہل حدیث یہ حنفی یہ شافی یہ مالکی یہ دیوبندی یہ کشیر ہند مسلمان ام سن فون تم رچیبل ہت بچن چھ پلو ضرورت ہت یہ خردنوش چھم ضرورت گھر چھم وائے چھم گھر مے تو وزم پونسن ہن تنگی مگر وری وادن سن نظر دیوان یہ انصاف ظلم لکھس پروردگار یہ بس یمے معاملہ صرف انن قرض تل تل پتن دیوان وزم تل تل پتن دیوان وادن دکاندار دکان بند کرنس پیٹھ کرک مجبور حساب چھو در دربار حضرت اللہ ان دکاندار سن ظلم کرن یمن ادارن یمن سن زیادتی کرن پنس مقرر ٹائمس پہ ازو پن قرض تو پن ات معاملس اندر ادا کرن ام پتن ووت پن مقرر ٹائم امس قرض واپس درو دریائے بٹھس پہ کھڑا پونس ست مجھے اپور ترن قرض دارس ول قرض نک مگر ناوس دہس پاران اتی نائ ناوچن پریشان ہو چپار پاران قرض دارن تھومت قرضس نیب سم پکان کی تم دوں کفا باللہ شہیدا کفا باللہ وکیلا سہ کر غلط سہ کر زیادتی دنوئی شخص بنی اسرائیل یم امت یم اہل کتابو اندر وش کردار تہ کتا تمو اندر تاڑن بہرحال یہ دہس نائ پاران شام وو دپ ناوا تی ات لبن بڑ بڑ زین ہٹا بڑ لبن زین ہٹ یت کرن اندر کھوکھل یم ساس دینار پانچ ہتھ دینار ترینس مز بیلسٹس لیٹر دونس ہے مے ہسا کرے کوشش پنس مقرر ٹائمس پہ قرض نکھ والنچ مگر معاملہ گو ناو آئی نا ناو پروردگارا اے عرش مجید کیا آگ تم ہسا اڑو مے گوا اے تم دپو زانیا کان گوا چھ کان مے دپمس چون سوال مے دپمس کفا باللہ شہیدا تم دپنم کان چھ یا غارن ترا مے دپمس کفا باللہ وکیلا غریبس کس پتہ آسن غریبس کس زانن غریبس کس دیون غریبس چھ آسن ساری زنگت کڑن سی کن پوٹ گوس وارے کمزور گسن کن پوٹ گوس وارے پد گسن یہ گوس نو بروٹ پکن مروت اس غریب اس پن دست شفقت پہ تھا محمد مگر ست بہ بنے مت تم کھوجہ اس کھوجن چھ غریب نظر گھن اس کھوجن چھ غریبن ہز ضد گمت عداوت گمت نفرت گمت یمن ہز قدر اس زانن محمد یمن ہز قدر اس زانن فاروق اعظم رضی اللہ تعالیٰ عنہ یمن ہز قدر اس زانن عمر بن عبدالعزیز رحمت اللہ ست میں کیا تر قدر فکر غریب سز سہ دپ آز زاگنس مگر دپنس تم دپو مے گوا تو تم دپو تیا گارنٹر مے دتمس چونی سوال پروردگارا مگر مے چھ وقت مقررس پہ ناو اویلیبل عرش مجید کیا میون یہ وات ناو تامانت تمس تام تلن تو ترون آبس ہو پاران دپن ہے سی شاید شاید کورن غلطی شاید چھس نہ پونسہ ملے مت مشتی ما گوس خرچ ما گئیس یا اپز ما کورن دپن چھنا سالا بنیار وے پرادن سے تہ گو نہ دپن اما زین ہٹا چھ پاکن تو نمو گھر چائے پیالا کروس ہاں سن وشناو دپن تھرین زین ہٹ تلن تو دراو گھر ووت گھر فال نہ ون یل فال نہ ون ا دراو امانت دپن یت مز امانت چیٹ پڑن برابر آوس ہاو بی دہ بی پن دینار یت برابر ناو میلے سدراوت مقامس پہ دپنس یار باسا روت آمت مگر ناو میلے نم ناو گئی نویلیبل ول یہ پن امانات دپنس تمو سد یہ کام کرم دپنس آ سا کام تہ کرے مے سہ کام تہ گئیس بہ کرن وول بنن دپنس چون امانت گو مے نش واتن پرور دار
چونس من نزگو قدر تھون پروردگار چون تم دینار و درہم وت متام تم سمن پانے چکم سزا بادشاہی سمن پانے چکم سزا بادشاہی سون پانے چکس نشے کارن تمامی پت دبن منگون کسا شوب کسا فریاد رسنا بدل کا شوبیا بدل کا شوبیا منگون دبن منگون کسا شوب کسا فریاد رسنا کمس پی گمبرو منگ تیچ تس تھا کائناتس اندر بذات ذل جلال حضرت اللہ امسی پشراو پن پان امسی پشراو پن ناو جدی تار پروردگار اگر نہ امس پشراو تار لگی نا تار لگی نا والا کنی واتکھ نا بس توکل کر پروردگار اس پہ یہ دنیا تے کری آباد آخرت تے کری آباد پروردگار اگر دنیا کے لوکن پر تھوت اگر دنیا کے کھوجن پر تھوت ہم کرنے نہیں وفا ہم کرنے نہیں سوچ دنیا خوش سوچ کر دنیا دولت مند سوچ کر سوچ کر ذات ذل جلال حضرت اللہ سہ کھلائی تپر درواز یپر نی سوچمت تیزان ٹھی خوجس پہ نظر مگر تپر مسرائی درواز یپر نی زان خیال تھی کورمت مگر تمس پشراو ٹھی زمینس خیال مین دہ ساس مگر تس کرس برکت پروردگار ات لچھ بوت ن مگر ٹھ پشراو پروردگار ٹھن پشراون وول ٹھن توکل کرن وول ذات و رقاق گزوئی ذات و رقاقس اندر جابر کرن بیان دپن اس بیڑ گرم واری اس بیڑ اکس وادی اندر ات ببل کل کل امن سائس اندر بیٹھ محمد پت کن اندن صحابہ بہت سوری یعنی یہ دنیا طور حفاظت گھس آن تہ صحابہ تلوار باقی آرام فرما تلوار لڑکو کلس سی کپر تن اس کافر زاگی آو نزدیک ام کر تلوار تھپ اور کرک دس نبی رحمت صلی اللہ علیہ وسلم کس بچائی مے نش کس بچائی مے نش یا رسول اللہ صلی اللہ علیہ وسلم من یمنوک منی نبی رحمتن فرموز بیان اللہ یتھی اللہ گو تلوار آئی پتھر لاگ یہ کانپیو یہ گبرو ہم بتائی تلوار دس ون کس بچائی ون ون سا کس بچائی ون دس آج بہترین کائنات زندر یا رسول اللہ کن خیرن کن خیرن ون رٹ حض رت پڑ یا رسول اللہ صلی اللہ علیہ وسلم امس سٹ آؤ معاملہ طے کرنے یہ تروک یلہ البت توکل اس کورمت بذات ذل جلال حضرت اللہ مجھے نجات دن وول پروردگار باقی نا یل میں سری حالات گھن اور یور یل ات معاملس اندر کن وت آنا ات پہ گارس اندر تر شخص پسے تہ آپ بوزمت تہ وون مے یہ لٹ وت مہ روز کہن کہن وت روز نا تم ہکہ نا ڈالت تت کن اتن پہ پن عمل صالح توکل ربس پشراون اور ام پہ دعا کرن پروردگارس پروردگار مینس اختیارس اندر رود نا ون ون چھ مینس اختیارس اندر ون سے دعا کرن زار پار کرن پروردگار ون کر تو یہ مصیبت نش آزاد اللہ تعالیٰ کر آزاد یہ اس قرآن حدیث سے پریت کن چیز ثبوت دلائل یل انسان تیس مصیبت اندر پھسے یہ کہن وت آس بچن بس پن اعمال پاون یاد تو ربس کرن زار پر پروردگار مجھے باسان مجھے قستان عمل تمن تہ اس پتہ مجھے قبول گمس کن تمن اس معلوم قبول گیا نہ گیا مگر یقین اس دلس اندر مجھے یہ عمل کرمت چانہ رضا خاطر پروردگار یہ عمل ان میں وسیل مے کرتا آزاد گار گو یل یمن گو نجات دیون پروردگار آج نا چتن اس واضح وت اس یل مگر اس منگن تگان
اشن زاربار تگن کرن اشن اللہ تعالی سن دربار پنن یہ جبین تگن تراون اشن اللہ تعالی سن دربار نبی رحمتن فرموسا اگر نو ودن یہ اوشی مگر توچہ زی حالت بناون ودن حالات زی ودن زاربار ازس کرن ننگڑ ازس لاگن تو تتن ازن وطن جائی نماز پر تھود یتن تانی چونس مسلس دسکت کر پربر دیگا تم شو ونمت زیب بکاری دسکت یہ روز کت یہ آخری وقت اس تم سر سے آسمانی دنیا اس پر آلو دیون چکا پریشان کوڑی مول چکا پریشان چکا ولان میں آنی دربار کوڑن سوزی پروردگار رت سامان کری آتا پروردگار کوڑی مول آسن پتن دی کری خوشی آتا پروردگار اگر بیمار چک بیماری چک چٹمت تشت چھ خراب درامت یہ میں آنی دربار کرن زار پر ربا مشین صحب ٹھیک ربا میں چھین دولت میں چھین مال پروردگارا میں کاس تنگ دستی کاسی پروردگار بیمار ان کری شفا پروردگار مگر تمن پشرا ون ول بذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ یہ شی موضوع قلوب الباب مسلمانو توکل کریو اللہ تعالیس پہ پن معامل پشرو پروردگار تہندن مسلن سارنی معاملاتن کر اندبر پروردگار ام اللہ کے سارنی پروردگار شوب ام ساری معاملہ گسن حل و اخر دعوانا ان الحمدللہ رب العالمین.